بسم اللہ الرحمن الرحیم۔ شریعتس اندر چھُ اَسہِ فلسفہ تعزیت۔ فلسفہ تعزیت چھُ یہِ، یُس تہِ کانٛہہ کُنہِ غمس اندر مبتلا گوٚو، سُہ تَمہِ غمہٕ منٛزٕ بڑٕ سنجیدگی سان اور بڑٕ شعوٗر سان نٮ۪بر کڑُن۔ اَمہِ خٲطرٕ بہتریٖن تدابیٖر اختیار کرنہِ، چاہے تِم از قبیٖلِ زبان ٲسِن، از قبیٖلِ عمل ٲسِن اور از قبیٖلِ فعل ٲسِن، تِم تمام اقدامات اختیار کرٕنۍ، ییٚمہِ سۭتۍ غمزد انسان غمہٕ منٛز بآسانی تہٕ بسہوٗلت نٮ۪بر نیرِ۔ یہِ غم ییٚتہِ اہلیانِ ایٖمانن چھُ، یہِ غم چھُ اہلِ کفرن تہِ۔ سٲنِس ہمسایہِ گٔری ماحولس اندر یِم تہِ قوم اور یِم تہِ کمیونٹی بسن کران چھِ، تعزیتُک سلسلہٕ چھُ تِمن تہِ گرس اندر واتان۔ شریعتن ییٚتہِ تعزیتس اکھ حصہٕ چھُ تھوٚومُت مذہبی، تعزیتُک بیٛاکھ اکھ حصہٕ چھُ معاشرتی تہٕ انسٲنی۔ کیازکہِ اسلامٕے چھُ سُہ علم بردار مذہب، ییٚمۍ أسۍ رۄبہٕ سٕنٛز بندگی تہِ ہیٚچھنٲے اور انسانن ہُنٛد عزت تہٕ احترام ہیٚچھنٲے۔ مُسلمان گرس اندر واتہِ تعزیت، تَمہِ ساتہٕ چھُ اَسہِ 72 گھنٹن تِمن تعزیت کرُن از قبیٖلِ عبادت، از قبیٖلِ شریعت، یتھ منٛز تِمے قانوٗن چھِ اَسہِ اختیار کرٕنۍ، یِم قانوٗن حضرت رسول رحمت علیہ الصلوۃ والسلام عنایت فرمٲے۔ لیکن اگر سٲنِس معاشرس اندر، سانہِ ہمسایہِ گٔری ماحولس اندر کانٛہہ غٲر مسلم برادری بسان چھِ، اگر تِہنٛدِس گرس اندر انتقالُک کانٛہہ سلسلہٕ گوٚو، فوتگی ہُنٛد کانٛہہ معاملہٕ سپدیو، شریعتن چھُ اَسہِ مُسلمانن حُکم دیُتمُت، تُہۍ ہیٚکِو تِمن تعزیت کٔرِتھ۔ یہِ تعزیت آسہِ نہٕ برائے عبادت کینٛہہ، یہِ تعزیت آسہِ برائے معاشرت اور برائے احترامِ انسانیت۔ تِمن جاین تتھ موقعس اندر تِہنٛدِ کھٮ۪ن چٮ۪نُک انتظام کرُن۔ شریعتن چھُ یہِ قانوٗن بنوومُت، تِہنٛدِس غمس اندر اکھ مُنٲسِب تدبیٖر اختیار کرٕنۍ، ییٚمہِ سۭتۍ تِہُنٛد غم ہلکہٕ گژھِ۔ سُہ تہِ چھُ اکھ بہتریٖن انتظام۔ بس یتھ چیٖزس اَسہِ اجتناب کرُن چھُ، تِہنٛدٮ۪ن گرن منٛز گٔژھِتھ یُس انسان انتقال گوٚو، اگر سُہ بحالتِ کفر انتقال گوٚو، تِہنٛدِ خٲطرٕ چھُنہٕ مغفرتُک دعا کرُن کینٛہہ۔ باقٕے چھِ تِمے لوازمات یِم أسۍ اہلیانِ اسلامن عنایت کران چھِ، تِمن تمامن چیٖزن ہٕنٛدۍ حقدار چھِ یِم ہمسایہِ تہِ، یِمن نہٕ گرچہِ اسلام چھُ کینٛہہ، لیکن بحیثیتِ انسان اور بحیثیتِ وجودِ احترامِ انسان شریعتن چھُ یِمن سۭتۍ تعزیتُک سلسلہٕ اَسہِ دیُتمُت اور اَسہِ پزِ تتھ منٛز اَسہِ سرخمِ تسلیم کرُن، بڑٕ قلبی اور بڑٕ جذبات سان اور بڑٕ سنجیدگی سان۔ اَسہِ پزِ یِمن قوم ملتن اتھ ماحولس اندر بھرپوٗر طریٖقس اندر خدمت کرٕنۍ، کیازکہِ دیٖنِ اسلام چھُ آفٲقی اسلام، آفٲقی مذہب۔ أمۍ چھُ پننِس معاشرس اندر تمام انسانن خٲطرٕ پننہِ پننہِ درجُک حقوٗق تہٕ احکام تھٲومٕتۍ۔